یِمن تہِ گرس منٛز شُرۍ چھُ، یِمن تہِ گرس منٛز اولاد چھُ، سٲری کٔرۍزیو آز یہِ ویڈیو یہِ شیئر۔ یِمن دۄن معصوٗم شُرٮ۪ن ہُنٛد مول چھُ وٕنکٮ۪ن زندگی تہٕ موتس سۭتۍ حظ لڑان۔ 33 وُہُر چھُ یہِ نوجوان، ییٚمِس یِم معصوٗم زٕ شُرۍ چھِ، أمِس چھِ دۄنوَے بکوَچہِ حظ خراب۔ اللہ تعالیٰ کٔرِن رحم، اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس حفاظت، یُس تہِ وٕنکٮ۪ن یہِ ویڈیو وٕچھان چھِ۔ أمِس چھُ ناو مشتاق احمد وگے حظ، یُس کہِ زن شالبوگ گاندربل چھِ روزان۔ أمِس چھِ دۄنوَے بکوَچہِ حظ خراب۔ تُہۍ وٕچھِو أمِس کۭتیٛاہ لۄکٕٹۍ معصوٗم زٕ شُرۍ چھِ۔ 33 وُہُر چھُ وٕنہِ یہِ نوجوان حظ، لیکن تُہۍ وٕچھِو اللہ تعالیٰ ہن کۭژاہ بٔڑ آزمٲیش چھِ أمِس تہِ ترٛٲومٕژ، أمۍ سٕنٛدٮ۪ن بچن تہِ ترٛٲومٕژ۔ اور اَسہِ تہِ چھِ وٕنکٮ۪ن یہِ آزمٲیش کہِ أسۍ کوتاہ ہٮ۪کو أمِس نوجوان سٕنٛدِ خٲطرٕ حظ کٔرِتھ۔ أمِس چھِ ٹرانسپلانٹیشن حظ کرٕنۍ اور تَمہِ خٲطرٕ چھِ أمِس کٲفی رقم حظ ضروٗرت حظ لگان علاج خٲطرٕ۔ وۄنۍ چھِ تمام کٲشرٮ۪ن مُسلمان باین بیٚنٮ۪ن، یُس تہِ وٕنکٮ۪ن یہِ ویڈیو وٕچھان چھِ، تِمن چھِ گُلۍ زٕ گٔنٛڈِتھ وٕنکٮ۪نس حظ گُزٲرِش، یِمن معصوٗم شُرٮ۪ن ہُنٛد ییٖتنو آر یہِ ویڈیو پکنٲیتو برونٛہہ، یہِ ویڈیو کٔرۍتو شیئر، تاکہِ أمِس گژھِ ہے وٕنکٮ۪ن مدد۔ اگر نہٕ تُہۍ مدد ہیٚکِو کٔرِتھ کِہیٖنۍ، تیٚلہِ کٔرِو یہِ ویڈیو شیئر۔ ہو سکتا ہے کہِ تُہنٛدِ شیئر کرنہٕ سۭتۍ ما واتہِ کٲنٛسہِ بیٚیہِ کٲنٛسہِ شخصس تامَتھ، یُس أمِس 2 رۄپیہِ، 5 رۄپیہِ، 10 رۄپیہِ ہیٚکہِ وٕنکٮ۪ن ڈونیٹ کٔرِتھ۔ تُہنٛز 5 رۄپیہِ، 10 رۄپیہِ چھِ کٲفی حظ۔ اگر نہٕ تُہۍ زیادٕ ہیٚکِو کٔرِتھ کِہیٖنۍ، یُتُے چلیو تیوٗتاہ کٔرِو تُہۍ وٕنکٮ۪نس ڈونیٹ۔ یہِ چھِ وٕنکٮ۪ن اکھ معصوٗم شُرٮ۪ن ہُنٛد مول حظ وٕنکٮ۪ن بچاونٕچ کوٗشِش کرٕنۍ۔ أمِس چھِ دۄنوَے بکوَچہِ حظ خراب۔ باقٕے ہیٚکِو تُہۍ پانہٕ تہِ یِمن سۭتۍ کانٹیکٹ کٔرِتھ، یِمن سۭتۍ کتھ کٔرِتھ۔ سورُے اکاؤنٹ نمبر تہٕ ٹیلی فون نمبر چھِ دِتھ حظ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ آز ییٖتنو یِمن معصوٗم شُرٮ۪ن ہُنٛد آر، آز کٔرۍتو أمِس مدد، تاکہِ یہِ ہیٚکہِ پانس علاج کٔرِتھ اور یہِ ہیٚکہِ پتہٕ یِمن شُرٮ۪ن تہِ پٲلِتھ حظ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ ویڈیو کٔرۍزیو نہٕ نظر انداز کینٛہہ، ویڈیو کٔرۍزیو نہٕ نیگلیکٹ کینٛہہ۔ ویڈیو شیئر کرنس لگیو نہٕ تۄہہِ کٕہٕنۍ تہِ پونٛسہٕ حظ۔ تُہۍ کٔرِو یہِ ویڈیو شیئر، تُہنٛدِ شیئر کرنہٕ سۭتۍ واتہِ یہِ باقین لُکن تامَتھ تہِ، تیٚلے ہیٚکہِ أمِس مدد تہِ حظ گٔژھِتھ اور تیٚلے ہیٚکہِ یہِ پتہٕ پانس علاج تہِ حظ کٔرِتھ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ یہِ روزیو صدقہ جاریہ، یُس تہِ ویڈیو شیئر کٔرِو، یُس تہِ وٕنکٮ۪ن أمِس نوجوانس حظ مدد کٔرِو۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ از راہہِ انسٲنیت پکنٲیِو ویڈیو برونٛہہ، بیٚیہِ کٔرِو أمِس مدد حظ۔ باقٕے السلام علیکم۔